مالہٕ ترٛاونہِ شرعاً اَمیُک کیٛاہ حُکُم چھُ؟ پوشہٕ مال ٲسِن، تِم پونٛسہٕ ٲسِن، بیٚیہِ کانٛہہ مال ٲسِن، شرعاً اَمیُک کیٛاہ حُکُم چھُ؟ چاہے حٲج صٲب یِیا، چاہے کانٛہہ حفظ کریا، چاہے کانٛہہ دٔہمہِ بٔہمہِ پاس گژھیا یا خانٛدر آسیا، یہِ پزِ زانُن، یِم فتاوہٕچ کِتاب چھِ، تِمو منٛز چھُ بٔڑ بار اکھ فتاوا، فتاوا محمودیہ۔ یِتھے کٲٹھۍ بیٛاکھ چھُ ہندوستانُک بوٚڑ بار اکھ مفتی صٲب وٕنکیٚن، مفتی سلمان منصور پوری۔ تٕہٕنٛز کِتاب چھِ کتاب النوازل یا باقٕے دیٖگر فتاوا، تتھ منٛز چھُ سیوٚد لیکھِتھ کہِ مالہٕ ترٛاونہِ، یہِ ہسا چھُنہٕ مُسلمانن ہُنٛد طریٖقہٕ کینٛہہ، یہِ چھُ غٲرن ہُنٛد طریٖقہٕ، یہِ چھُ کُفارن ہُنٛد رسم اکھ، رسمِ بد۔ یہِ چھُ تیُتھ اکھ رسم یُس قابلِ ترک چھُ۔ حوصلہٕ افزٲیی چھِ کرٕنۍ، تمہِ خٲطرٕ چھُ باقٕے ٹھیٖک طریٖقہٕ، جو سلف صالحین سے ثابت ہو۔ جو سلف صالحین نے کیا نہیں، ہم وہ کریں گے، اس میں وبال ہی ہے۔